چھُ کران شیخ نور الدین بیان رحمت اللہ، دپان، 2.5 گز زمین اندر یُس وسی نبی تہِ آسہِ تہٕ مگر مولانا انور تہِ کران بیان رحمت اللہ علیہ۔ دپان، یہِ موتُک سُہ رٹن خاصن تام۔ امیُک شکار چھُ گژھان خاص تہِ تہٕ عام۔ یہِ موتُک سُہ رٹن خاصن تام۔ یۄہے خٲلی کران شہرن تہٕ گامن۔ یہِ کٔمۍ تھوومُت؟ یہِ چھُ تھوومُت حضرت ذوالجلالن۔ خدایے لامثالن تہٕ بے مثالن۔ یہِ موت تخلیق کرن وول ذات ذوالجلال حضرت اللہ، الذی خلق الموت والحیات۔ موت تہٕ حیاتُک پٲدٕ کرن وول ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ ژےٚ تہٕ مےٚ گٔے از یوٗتاہ کال وٕچھان کۭتۍ گُزرے، یِمن اندر بزرگانِ دین تہِ ٲسۍ، اولیاء کاملین ٲسۍ، سٲری ٲسۍ نہٕ میٲنۍ پٲٹھۍ گۄناہ گار کینٛہہ۔ کانٛہہ وٕچھو نا پتہٕ دُبارٕ کُنہِ جایہِ، کٲنٛسہِ ہُنٛد گوٚوا دُبارٕ کُنہِ جایہِ ملاقاتھا بیٚیہِ؟ کانٛہہ ہیٚکا دُبارٕ کُنہِ جایہِ یِتھ؟ اگر یہِ چیٖز آسہِ ہا، پتہٕ چھُ مرنہٕ پتن بیٚیہِ ییٚمِس یژھِ تٔمِس ہیٚکہِ مدد کٔرِتھ، ییٚمِس ہیٚکہِ تٔمِس ہیٚکہِ برونٛٹھ کِنۍ یِتھ۔ یہِ سورُے چھُنہٕ قرآن حدیث سۭتۍ ثٲبت کینٛہہ۔ تیٚلہِ چھُ مدیٖنہٕ پٮ۪ٹھ کربلا کمٕے دوٗر۔ کربلُک مٲدان چھُنہٕ زیادٕ دوٗر مدیٖنہٕ پٮ۪ٹھ کینٛہہ، کمٕے کلوٗمیٖٹر چھُ کربلُک مٲدان۔ تۄہہِ چھا فِکرِ تران؟ تتہِ چھِ 72 نبی رحمت صلی اللہ علیہ وسلم خاندانٕکۍ شہیٖد یِوان کرنہٕ، چھِنہ یِوان کرنہٕ؟ تیٚلہِ چھا قبرِ مبارکس اندر خاموشی بِہِتھ محمد عربی صلی اللہ علیہ؟ تِہنٛدِ مدتہٕ خٲطرٕ ہیٚکہِ ہا نہ؟ ییٚلہِ نہ ژٕ تہٕ بہٕ چھِ دپان کٔشیٖرِ اندر کرٮ۪م مدد، کٔشیٖرِ اندر بچایم نبی رحمت صلی اللہ علیہ وسلم، تیٚلہِ ہیٚکہِ نہ پنٕنۍ 72 گرِکۍ یِم افراد بچٲیِتھ؟ کربلا کہِ میدان پٮ۪ٹھ کمٕے دوٗر اوس، اوٚتن بچاونہٕ خٲطرٕ گٔژھتھٕے محمد عربی صلی اللہ علیہ، ییٚلہِ چانہِ تہٕ میانہِ خٲطرٕ یی یور مدد، پننٮ۪ن قریبی رشتہٕ دارن ہیٚکہِ نہ مدد کٔرِتھ محمد عربی صلی اللہ علیہ؟ آمین یا رب العالمین۔ یا الہی دم صراط مستقیم۔ یا الہی دم صراط مستقیم۔ بیٚیہِ عطا کرتم مےٚ اکھ قلب سلیم۔ بیٚیہِ عطا کرتم مےٚ اکھ قلب سلیم۔ میون دل للنٲوِتن چونُے بجر۔ رۄبا میون دل للنٲوِتن چونُے بجر۔ وِرد زبان سبحان ربی العظیم۔ ورد زبان سبحان ربی العظیم۔ رۄب دِم پناہ از وسوس و شر و فتن۔ دِم پناہ از وسوس و شر و فتن۔ تھاوتن الشيطان الرجيم۔ روزِ محشر پیش آ خیر البشر۔ ربا روزِ محشر پیش آ خیر البشر۔ لاج رٔچھ زٮ۪م، لاج ربِ کریم۔ ربا لاج رٔچھ زٮ۪م، لاج ربِ کریم۔ فٲصلن چانٮ۪ن مےٚ سرِ تسلیٖم خم۔ مالکا، ژٕے چھُکھ ودوٗد، ژٕے چھُکھ حکیٖم۔ بیٚیہِ عطا کر تم مےٚ اکھ قلبِ سلیم۔ آمین یا رب العالمین۔ حمد و ثنا، درود و سلام اور کائناتس اندر یہِ کینٛژھا ژٕ تہٕ بہٕ وٕچھان، یہِ چھُ سورُے پٲدٕ کرن وول ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ اور یہِ کینٛژھا کائناتس اندر پروردگارن تخلیق کوٚرمُت، اتھ اندر چھِ بنی نوع آدم سٕنٛدِ خٲطرٕ واریاہ زیادٕ حکمت۔ یِم سارے چھِ رۄب سٕنٛز نِشٲنی، چاہے زندگی چھُ، چاہے موت چھُ۔ اتھ اندر چھِ اللہ تعالیٰ سٕنٛز بٔڑ حکمت پن پن، مگر کاش ژٕ تہٕ بہٕ تدبر کرن وٲلۍ آسٕنۍ، کاش ژٕ تہٕ بہٕ غور و فکر کرن وٲلۍ آسٕنۍ۔ بہرحال، پٔتمِس جمعس اندر بوٗزوٕ تۄہہِ کائناتس اندر چھُ نبی رحمت صلی اللہ علیہ وسلم ییٚمہِ دُنیا نیران۔ یہِ چھِ سۄ حقیٖقت، یتھ حقیٖقتس نہٕ کائناتُک کانٛہہ انسان ہیٚکہِ جُٹلٲوِتھ۔ کیازِ امیُک چھُ واضح ثبوت قرآن مجیدس اندر میلان، امیُک چھُ واضح ثبوت احادیثن اندر میلان۔ ییٚمہِ دُنیا ہسا نیوٗ تشریف کائناتٕکۍ امام صلی اللہ علیہ وسلم۔ بہرحال، کائناتس اندر چھُ یہِ چیٖز تہِ ثٲبت، تدفین آیہِ حجرِ عائشہ اندر کرنہٕ، یعنی دفن آیہِ کرنہٕ محمد عربی صلی اللہ علیہ۔ یہِ چھِ أسۍ سٲری اعلان کران، اتھ اندر چھُنہٕ کٲنٛسے اختلاف۔ یہِ چھُ ژٕ تہِ مانان، بہٕ تہِ مانان، حنفی مانان، شافعی مانان، مالکی مانان۔ حجرِ عائشہ اندر چھُ دفن کائناتُک امام صلی اللہ علیہ۔ ژٕ پرٛژھکھ کٲنٛسہِ تہِ غسل، دپان اہن حظ غسل تہِ آو پننٮ۪ن قبرِ مبارکن اندر دِنہٕ، کفن آو نمن ژادرن اندر دِنہٕ، یہِ تہِ چھِ سٲری مانان، اتھ تہِ چھُنہٕ انکار، اتھ تہِ چھُنہٕ کٲنٛسے انکار۔ اور یِمن سارنٕے چیٖزن پٮ۪ٹھ ایمان آسنہٕ پتن تہِ چھُ واریاہ اختلاف، واریاہ یہِ چیٖز ونان، نہ، سۄ زندگی تہٕ یہِ زندگی چھِ کُنی زندگی۔ نہ، نہ، یہِ ہیٚکہِ نہٕ ثٲبت ٲسِتھ کینٛہہ۔ سۄ زندگی چھِ الگ زندگی، سۄ چھِ برزخی زندگی۔ یہِ زندگی چھِ الگ زندگی۔ عالمِ ارواح چھُ الگ اکھ، اتھ معاملس اندر سٹیج اکھ۔ عالمِ ارواح پتہٕ عالمِ دُنیا چھُ بدل اکھ دور اکھ، اور عالمِ دُنیا پٮ۪ٹھ عالمِ برزخ چھُ الگ اکھ دور اکھ۔ اتہِ زندگی چھِ الگ زندگی، یتھ قرآن دپان، "ولکن لا تشعرون"، مگر تۄہہِ چھُنہٕ شعوٗر۔ أسۍ ہٮ۪کو نہٕ سمجھتھٕے یہِ کۄس زندگی چھِ۔ یہِ سمجھن خٲطرٕ چھُ تور واتُن اور پتہٕ چھُ پانے عین الیقین یہِ کۄس زندگی چھِ۔ اتھ زندگی ہٮ۪کو نہٕ قیاس کٔرِتھ حظ یتھ زندگی پٮ۪ٹھ کینٛہہ۔ اوے چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ یِوان، جبینِ مبارکس بوسہٕ دِوان، محمد عربی صلی اللہ علیہ وسلمس بوسہٕ دِنہٕ پتہٕ چھُ بیان کران، تۄہہِ حض چیوٚو موتُک پیالہٕ، وۄنۍ نہ حض چیٚیِو تُہۍ دُبارٕ موتُک پیالہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ دُبارٕ نہ حض چیٚیِو تُہۍ موتُک پیالہٕ، تۄہہِ یُس موتُک پیالہٕ اوس چیوٚن، تۄہہِ چیوٚو۔ یہِ چھُ ابا بکر صدیق کران بیان، مگر فاروق اعظم چھُنہٕ مانان۔ فاروق اعظم چھُ رضی اللہ تعالیٰ عنہ کران بیان، دپان موسیٰ علیہ الصلوۃ والسلام گوٚو کوہِ طورس پٮ۪ٹھ 40 دۄہن، میون پیغمبر تہِ یی واپس صلی اللہ علیہ وسلم۔ ابا بکر صدیق آو رضی اللہ تعالیٰ عنہ، أمۍ کوٚر بیان حمد و ثنا پتن۔ من كان يعبد منكم محمدا فإن محمدا قد مات۔ یُس تۄہہِ اندر عبادت اوس کران نبی رحمت صلی اللہ علیہ وسلم، سُہ زٲنِن تٔمۍ سٕنٛدۍ معبوٗدن کوٚر انتقال۔ مگر من كان يعبد منكم الله، یُس تۄہہِ اندر رۄب سٕنٛز کران عبادت، سُہ زٲنِن، فإن الله حي لا يموت، تٔمۍ سُنٛد معبوٗد چھُ زِندٕ، تٔمِس ہیٚکہِ نہٕ موت یِتھ۔ امہِ پتہٕ چھِ آیت مبارکہ واضح قرآن حدیثس اندر سۭتۍ۔ آیت کیٛاہ چھِ؟ إنك ميت وإنهم ميتون۔ تۄہہِ حض چھُو موتُک پیالہٕ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ نہ حض چیٚیِو دُبارٕ موتُک پیالہٕ، تۄہہِ حض چھُ مرُن، یِم باقٕے یِمن تہِ چھُ دُنیا ترٛاوُن یا رسول اللہ صلی اللہ علیہ۔ یُس تہِ دُنیا اندر آو، ییٚمۍ تہِ موتُک پیالہٕ چیوٚو، سُہ ہیوٚک نہٕ دُبارٕ دُنیاہس اندر۔ ژےٚ تہٕ مےٚ گٔے از یوٗتاہ کال وٕچھان، کۭتۍ گُزرے، یِمن اندر بُزرگانِ دیٖن تہِ ٲسۍ، اولیاء کاملین ٲسۍ، سٲری ٲسۍ نہٕ میٲنۍ پٲٹھۍ گۄناہ گار کینٛہہ۔ کانٛہہ وٕچھو نا پتہٕ دُبارٕ کُنہِ جایہِ؟ کٲنٛسہِ ہُنٛد گوٚوا دُبارٕ کُنہِ جایہِ مُلاقاتھا بیٚیہِ؟ کانٛہہ ہیوٚکا دُبارٕ کُنہِ جایہِ یِتھ؟ اگر یہِ چیٖز آسہِ ہا، پتہٕ چھُ مرنہٕ پتن بیٚیہِ ییٚمِس ییٚژھِ تٔمِس ہیٚکہِ مدد کٔرِتھ، ییٚمِس ہیٚکہِ تٔمِس ہیٚکہِ برونٛٹھ کِنۍ یِتھ۔ یہِ سورُے چھُنہٕ قرآن حدیث سۭتۍ ثٲبت کینٛہہ۔ تیٚلہِ چھُ مدیٖنہٕ پٮ۪ٹھ کربلا کمٕے دوٗر۔ کربلُک مٲدان چھُنہٕ زیادٕ دوٗر مدیٖنہٕ پٮ۪ٹھ کینٛہہ، کمٕے کلوٗمیٖٹر چھُ کربلُک مٲدان۔ تۄہہِ چھا فِکرِ تران؟ تتہِ چھِ 72 نبی رحمت سٕنٛدِ خاندانٕکۍ شہیٖد یِوان کرنہٕ، چھِنہ یِوان کرنہٕ؟ تیٚلہِ چھےٚ قبرِ مُبارکس اندر خاموشی بِہِتھ محمد عربی صلی اللہ علیہ؟ تِہنٛدِ مدتہٕ خٲطرٕ ہیٚکہِ ہا نہ؟ ییٚلہِ نہ ژٕ تہٕ بہٕ چھِ دپان کٔشیٖرِ اندر کرٮ۪م مدد، کٔشیٖرِ اندر بچایم نبی رحمت صلی اللہ علیہ وسلم، تیٚلہِ ہیٚکہِ نہ پنٕنۍ 72 گرِکۍ یِم افراد بچٲیِتھ؟ کربلا کہِ میدان پٮ۪ٹھ کمٕے دوٗر اوس، اوٚتن بچاونہٕ خٲطرٕ گٔژھتھٕے محمد عربی صلی اللہ علیہ، ییٚلہِ چانہِ تہٕ میانہِ خٲطرٕ یی یور مدد، پننٮ۪ن قریبی رشتہٕ دارن ہیٚکہِ نہ مدد کٔرِتھ محمد عربی صلی اللہ علیہ؟ بلال چھُ گژھان بے ہوش مسجد اندر، چھُنہ گژھان؟ بلال چھُ پران اشہد ان لا الہ الا اللہ، بلال چھُ پران اشہد ان محمد رسول اللہ۔ یہِ اوس عادت مبارک، اونٛگجہِ سۭتۍ اوس اشارٕ ہاوان، اتٮ۪ن اوس موٗجوٗد آسان محمد۔ بہٕ چھُس گوٲہی دِوان، تُہۍ حض چھِو رۄب سٕنٛدۍ رسول، یا رسول اللہ۔ مگر ییٚلہِ انتقال کوٚر کائناتٕکۍ امام صلی اللہ علیہ وسلمن، بلالن دِژ حسبِ معمول اذان، بیٚیہِ دوٚپُن، اشہد ان محمد رسول اللہ۔ بے ہوش گوٚو، پتھر آو لاینہٕ۔ حالانکہ حجرِ مبارک اوس نہٕ تیوٗت دوٗر کینٛہہ، حالانکہ قبرِ مبارک اوس نہٕ زیادٕ دوٗر، قبرِ مبارک اوس نزدیٖک، مگر بلال گوٚو بے ہوش، دوٚپُن، اسہِ اندر چھُنہٕ موٗجوٗد وۄنۍ محمد رسول اللہ صلی اللہ علیہ۔ مدیٖنہٕ ترٛووُن اَتی، دِمشق گوٚو زندگی بسر کرنہٕ خٲطرٕ۔ دوٚپُن، کیازِ وۄنۍ چھُنہٕ یتھ شہرس اندر موٗجوٗدٕے محمد رسول اللہ۔ تۄہہِ چھا فِکرِ تران؟ یہِ چھُ قبرِ مبارک أتی، مگر بلال چھُ دپان، وۄنۍ چھُنہٕ موٗجوٗد۔ یُتھ ہیوٗ عاشقا چھا کانٛہہ؟ یُتھ ہیوٗ محبا چھا کانٛہہ دُنیاہس اندر؟ یُتھ بلال اوس، ییٚمِس بلالس وننہٕ اوس یِوان، ابا بکر صدیقس اوس کران آلو، محمد یا ابا بکر یا بلال یا عمر یا عثمان۔ مگر ییٚلہِ بلالس ٲسۍ آلو کران، أمِس ٲسۍ دپان، یا بلالی، اے میانہِ بلال، اے میانہِ بلال۔ یہِ تہِ چھُ زیوٗٹھ اکھ واقعہ۔ أمِس ٲسۍ واریاہ زیادٕ مار داڑ کران۔ پتہٕ اوس دپان بلال، دپان اوس، مےٚ چھُ باسان ابا بکر صدیقس پنُن خاندان، اہل و عیال ییٚتہِ موٗجوٗد، دولت، أمِس چھِنہٕ اوے کران زیادٕ۔ فاروق اعظمس تہِ چھُ پنُن خاندان، ہاں؟ عثمان رضی اللہ تعالیٰ عنہس تہِ پنُن خاندان، مےٚ چھُ اوے دِوان چوب، مےٚ چھُنہٕ کٕہٕنۍ، مےٚ چھُنہٕ مکس اندر، مےٚ چھُیی نہٕ پنُن کانٛہہ، مےٚ چھُنہٕ کٕہٕنۍ پنُن ییٚتہِ مکس اندر، بہٕ چھُس غلام ابن غلام۔ نبی رحمت صلی اللہ علیہ وسلمس تام وٲژ یہِ شیٚچھ۔ تٔمۍ دوٚپُس، بلال، یِمن چھُ پنُن پنُن خاندان، یِمن چھُ پنٕنۍ پنٕنۍ خاندان، مگر چون گوٚو محمد رسول اللہ صلی اللہ علیہ۔ بہرحال، چھُ قرآن ثٲبت۔ قرآن دپان، "انک میت و انہم میتون۔" مفسر اہل سنت حافظ ابن کثیر لیکھان اتھ آیتہِ کِس تناظرس اندر، دپان، "هذه الآیة من آیات التی"، یہِ چھِ تِمو آیاتو اندر یِم آیات یتھ پٮ۪ٹھ چھِ گوٲہی دِوان، یتھ پٮ۪ٹھ گوٲہی دِژ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، "عند الموت رسول اللہ صلی اللہ علیہ وسلم حتی تحقق الناس موته۔" ییٚلہِ ابا بکر صدیقن یِہوٚے آیت پٔر، موتہٕ وِزِ نبی رحمت صلی اللہ علیہ وسلمن، لُکن گٔے یہِ چیٖز پتہ تہٕ معلوٗم۔ اہن سا، پٔزۍ پٲٹھۍ درٛاو دُنیا اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سۭتۍ ووٚن یہِ کلام تہِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، "وما محمد الا رسول قد خلت من قبله الرسل"۔ چھُنہٕ کِہیٖنۍ مگر اکھ رسول۔ "وما محمد الا رسول"، محمد عربی صلی اللہ علیہ وسلم چھُنہٕ کِہیٖنۍ مگر رۄب سُنٛد رسول۔ "قد خلت من قبله الرسل"، أمِس برونٛٹھ چھِ واریاہ پیغمبر آمٕتۍ تہٕ درٛامٕتۍ دُنیا اندر۔ پیغمبر آیہِ نا واریاہ، رسول آیہِ، مرسل آیہِ، مگر دُنیا ترٛوو۔ تی ونان قرآن، أمِس برونٛٹھ تہِ آیہِ واریاہ رسول، تِم تہِ درٛایہِ دُنیا اندر۔ تۄہہِ تہِ چھُ دُنیا ترٛاوُن یا رسول اللہ۔ یارو، صحابو، اُمتیو، "افإن مات أو قتل"، اگر یِم ییٚمہِ دُنیا نیرن یا شہیٖد یِن کرنہٕ، تُہۍ پھِرِوا دیٖن نِشی تیٚلہِ؟ واریاہ رسوٗلٕے آیہِ، تِم درٛایہِ۔ یہِ رسوٗل تہِ آو، یہِ تہِ نیرِ، یہِ تہِ چھُ اکھ رسوٗل میون۔ یہِ تہِ آو، اگر یہِ ییٚمہِ دُنیا نیرِ یا شہیٖد یی کرنہٕ، تُہۍ پھِرِوا دیٖنہٕ پٮ۪ٹھٕے؟ تُہۍ پھِرِوا؟ یُس پھیرِ، سُہ واتناوِ نہٕ رۄبس نۄقصان، سُہ واتناوِ پننِس ذاتس نۄقصان۔ یہِ چھُ بیان کران امام ابن کثیر رحمت اللہ علیہ پننِس تفسیرس اندر، دپان، یۄس یہِ آیات، امیُک معنی چھُ یی، دُنیا چھُ ترٛاوُن محمد عربی، دُنیا اندر درٛاو کائناتُک امام صلی اللہ علیہ وسلم۔ یہِ ہسا چھِ أتھۍ پٮ۪ٹھ دلالت کران یِم آیتہٕ، یِم آیتہٕ امہِ ساتہٕ پرِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ قرآن سورہ انبیاء دپان، "وما جعلنا لبشر من قبلك الخلد"، مےٚ نہ حض چھِ ژےٚ برونٛٹھ کٲنٛسہِ بشرس، کٲنٛسہِ انسانس، کٲنٛسہِ آدمہٕ سٕنٛدِس اولادس ہمیشگی دِژمٕژ یا رسول اللہ۔ ہمیشہِ خٲطرٕ چھُنہٕ دُنیاہس اندر کانٛہہ آمُت، یُس تہِ دُنیاہس اندر آو، تٔمِس چھُ موتُک پیالہٕ چیوٚن یا رسول اللہ صلی اللہ علیہ وسلم۔ چھُ قرآن دپان، امام المفسرین ابن جریر طبری لیکھان رحمت اللہ علیہ، دپان، یقول تعالی ذکر لنبی محمد صلی اللہ علیہ وسلم، وما خلدنا احدا من بنی آدم یا محمد قبلک فی الدنیا۔ اتھ آیتس اندر چھُ رۄب کران ذکر، نبی رحمت صلی اللہ علیہ وسلمس یاد پاوان۔ ژےٚ برونٛٹھ نہ حض کٲنٛسے رسوٗلس چھُ دُنیا پوٗشمُت، ژےٚ تہِ نہ حض پوشی دُنیا یا رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ فخلدک فیہا، تۄہہِ تہِ چھُ ضروٗر دُنیا ترٛاوُن۔ ولا بد لک من ان تموت کما مات من قبلک رسلنا۔ اور یِتھ پٲٹھۍ باقٕے رسوٗل درٛاے، تۄہہِ تہِ چھُ دُنیا ترٛاوُن یا رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، یِمو آیتو نِش، یِمو احادیثو نِش چھُ فکرِ تران، دُنیا اندر درٛاے محمد عربی صلی اللہ علیہ وسلم۔ یہِ دُنیہٕچ یۄس کیفیت زندگی چھِ، یہِ چھِ اتھ معاملس اندر الگ زندگی، یۄس سۄ زندگی چھِ برزخی زندگی، سۄ چھِ الگ زندگی۔ دلیل چھُ بیان یِوان کرنہٕ صحیح حدیث مبارکن اندر۔ كان عثمان رضي الله تعالى عنه إذا وقف على قبر بكى حتى يبل لحيته۔ ییٚلہِ قبرِ پٮ۪ٹھ اوس تشریف تھاوان عثمان رضی اللہ تعالیٰ عنہ، چشمانِ مبارک اوس تیوٗت أچھ ہاران، چشمانِ مبارک ٲس تیٖژ آبہٕ دیٖد گژھان، یہِ سورُے داڑِ مبارک اوس تر گژھان۔ کٔمِس؟ عثمان رضی اللہ تعالیٰ۔ فقيل له تذكر الجنة والنار فلا تبكي۔ اے عثمان، ژےٚ برونٛٹھ کَنۍ چھُ جنتُک تذکر گژھان، ژےٚ برونٛٹھ کَنۍ جہنمُک تذکر گژھان، مگر ژٕ چھُکھ نہٕ یوٗت ودان، ژٕ چھُکھ نہٕ بنان ودن وول، مگر قبرِ پٮ۪ٹھ چھُکھ بنان واریاہ زیادٕ اوٚش ترٛاوَن وول۔ یہِ کیٛاہ دٔلیٖل؟ یہِ کیٛاہ وجہ؟ أمۍ کوٚر بیان، وتبكي من هذا؟ فقال إن رسول الله صلى الله عليه وسلم قال، فرمو کائناتٕکۍ امام صلی اللہ علیہ وسلم، إن القبر أول منزل من منازل الآخرة۔ یُس یہِ قبرِ ہُنٛد منزل، یہِ چھُ ٲخرت کیو منزلو منٛز گۄڈٕنیُک منزل۔ دُنیٲیی منزل گوٚو اختتام، قبر چھُ ٲخرت کیو منزلو اندر گۄڈٕنیُک منزل۔ اور فإن نجا منه فما بعده أيسر منه۔ اگر اتھ اندر گوٚو کامیاب اتھ منزلس اندر، باقی منزل چھِ تمہِ کھۄتہٕ سہل تہٕ آسان۔ وۄنۍ اگر اتھ منٛز پھسیو، اتٮ۪ن بنیو نہٕ بچن وول، باقی منزل چھِ تمہِ کھۄتہٕ زیادٕ سخ یِنہٕ وٲلۍ۔ یعنی فکرِ توٚر، یُس قبر چھُ، یہِ چھِ ٲخرت کیو منزلو منٛز گۄڈٕنِچ منزل۔ یہِ چھِ برزخی زندگی شروع گژھان، دُنیٲیی زندگی چھِ أتھی اختتام۔ یتھ علامہ اقبالن کوٚر بیان، دوٚپُن، موت کو سمجھا ہے غافل اختتامِ زندگی، ہے یہ شامِ زندگی مگر صبح دوامِ زندگی، صبح دوامِ زندگی۔ اور عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، رضی اللہ تعالیٰ عنہا، دپن، ییٚمہِ ساتن ییٚمہِ دُنیا درٛاے محمد، مسواک ٲسۍ کران، پنُن دستِ مبارک آو بۄن کُن لاینہٕ، مسواک پیوٚو ؤسۍ۔ اور فجمع الله بين الرقي والرقي في آخر اليوم من الدنيا وأول اليوم من الآخرة۔ ٲخری وقتس ییٚلہِ مسواک کوٚرُکھ، اتہِ رلیو میون لابِ دہن۔ کتھ سۭتۍ؟ لابس سۭتۍ، لابِ دہن مبارکس سۭتۍ محمد رسول اللہ صلی اللہ علیہ۔ فجمع الله بين رقي ورقيه في آخر يوم الدنيا۔ یہِ اوس دُنیہُک ٲخری دۄہ اور یہِ اوس وأول يوم من الآخرة، ٲخرتُک اوس گۄڈٕنیُک دۄہ اتے پٮ۪ٹھٕ۔ دُنیہُک اوس یہِ ٲخری دۄہ، ییٚمہِ دۄہ میون لابِ مبارک رلیو لابِ مبارکس سۭتۍ، یہِ اوس دُنیہُک ٲخری دۄہ، مگر ٲخرتُک اوس گۄڈٕنیُک دۄہ۔ اتٮ۪ن چھُ فکرِ تران، یہِ دُنیا چھُ الگ دُنیا، سُہ دُنیا چھُ الگ دُنیا۔ یہِ دُنیہُک چھُ اختتام اتٮ۪ن گژھان، ہُمہِ دُنیہُک چھُ شروٗعات اتے پٮ۪ٹھ گژھان۔ تۄہہِ چھا فکرِ تران؟ یعنی یہِ دُنیا چھُ الگ دُنیا، برزخی زندگی چھِ الگ زندگی۔ اتھ تہٕ یتھ ہیٚکہِ نہٕ قیاس پانہٕ ؤنۍ گٔژھِتھ۔ دُنیاہس اندر چھِ تمام، سُہ ٲسۍتن پیغمبرانِ عظام علیہم الصلوۃ والسلام کانٛہہ تہِ۔ تُہۍ ہیٚکِو تِمن نِش، ناصر الدین البانی کران بیان رحمت اللہ علیہ، دپان، دُنیاہس اندر چھِ کھٮ۪وان چٮ۪وان، وۄتھان بیٚہوان، باقٕے چھُ سورُے، بٮ۪مار پٮ۪وان۔ تۄہہِ چھا بوٗزمُت از تام قبرِ منٛز چھُ کانٛہہ پیوٚمُت بٮ۪مار؟ ہے بب چھُ قبرِ منٛز بٮ۪مار، یہِ بوٗزوا کُنہِ جایہِ؟ ہے فلٲنی چھُ قبرِ منٛز کلہٕ دود، فلٲنی چھُ کھٮ۪نٕچ ضروٗرت، چایہِ ہٕنٛز ضروٗرت۔ اگر نہ سۄ زندگی تہٕ یہِ زندگی کُنی زندگی آسہِ ہا، تیٚلہِ گوٚژھ یتھ زندگی تہٕ تتھ زندگی تِم سٲری چیٖز برابر۔ مگر یُتھُے نکاح چھُ اتھ معاملس اندر، ییٚمہِ دُنیا چھُ نیران، نکاح چھُ اختتام۔ شہیٖد ٲسۍتن یا بدل کانٛہہ ٲسۍتن، سوائے پیغمبرانِ عظام علیہم، کیازِ پیغمبر صٲب سٕنٛدِ گرٕ واجہِ، سانہِ ماجہِ، تِمن سۭتۍ ہیٚکہِ نہٕ نکاح گٔژھِتھ اُمتس۔ باقٕے یِم چھِ، سُہ شہیٖد ٲسۍتن، کانٛہہ ٲسۍتن، یہِ چھُ ییٚمہِ دُنیا نیران، أمۍ سٕنٛز گرٕ واجٮ۪ن ہیٚکہِ 4 رٮ۪تۍ تہٕ 10 دۄہۍ بدل خانٛدر کٔرِتھ۔ أمۍ سٕنٛز وراثت چھِ تقسیٖم، زِندٕ سٕنٛز وراثت چھَنہٕ تقسیٖم گژھان کینٛہہ۔ یُس ییٚمہِ دُنیا نیران، أمۍ سٕنٛز وراثت چھِ تقسیٖم، أمۍ سٕنٛز گرٕ واجٮ۪ن چھِ بدل نکاح۔ تۄہہِ چھا فکرِ تران یتھ زندگی تہٕ البتہ یُس وننہٕ چھُ یِوان، قرآن مجید یُس ونان چھُ، یُس شہید چھُ، یہِ مہٕ کٔرِہُن تُہۍ تصور مردٕ، بل احیاء ولکن لا تشعرون۔ یہِ چھُ زِندٕ، مگر تُہۍ چھِو نہٕ زانان، تۄہہِ چھُو نہٕ شعوٗر۔ سُے یُس شعوٗر چھُ یی نہٕ اَسہِ، سُے چھُ اصل معاملہٕ۔ اَسہِ چھُنہٕ شعوٗرٕے کانٛہہ زندگی چھِ۔ أسۍ ہٮ۪کو نہٕ یہِ زندگی تتھ زندگی پٮ۪ٹھ کٔرِتھ قیاس، یہِ چھِ یِہوٚے زندگی۔ نہ، نہ، سۄ چھِ الگ زندگی، یہِ چھِ الگ زندگی۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِ دلائل یِوان پیش کرنہٕ زندگی ہٕنٛز۔ یہِ چھُ معراج، یہِ چھُ کائناتس اندر معجزٕ۔ یہِ ما چھُ عام، یہِ چھُ معجزٕ ہاوان محمد رسول اللہ۔ یہِ چھُ رۄب سُنٛد اکھ نبی رحمت سُنٛد معجزٕ، بوٚڑ معجزٕ اکھ۔ راتس منٛز یہِ سٲر جنت جہنم، یُس نہٕ عقل ہیٚکہِ مٲنِتھ کینٛہہ۔ اتھ چھِ ونان کیٛاہ؟ یُس نہٕ عقلہِ ہیوٚر آسہِ نا کتھ، اتھ کیٛاہ ونان؟ اتھ چھِ ونان معجزٕ۔ اگر بُزرگ آے کانٛہہ، تتھ چھِ ونان کرامات۔ ہاں؟ پیغمبر چھُ ہاوان معجزٕ۔ یِم چیٖز چھِ آسان عقلہِ نٮ۪بر۔ اتھ چھُنہٕ انسان عقل مانان۔ ییٚلہِ وۄنۍ گۄڈے چھُ یہِ معجزٕ، معجزس اندر کانٛہہ معجزٕ گژھُن، یہِ چھُنہٕ بٔڑ چیٖزا کینٛہہ۔ تۄہہِ چھا فکرِ تران؟ آلریڈی چھُ یُس یہِ معراج چھُ، یہِ چھُ معجزٕ رۄبہٕ سُنٛد، نبی رحمت۔ معجزس منٛز کانٛہہ معجزٕ گژھُن، یہِ ہیٚکہِ نہٕ دلیٖل بٔنِتھ۔ یہِ چھُنہ معجزے آلریڈی۔ معجزس اندر ہیٚکہِ کینٛہہ تہِ مُمکِن ٲسِتھ۔ اتھ اندر ہیٚکِو نہٕ یہِ چیٖز یتھ عام حالتس پٮ۪ٹھ قیاس کٔرِتھ کینٛہہ۔ دوٚیِم چیٖز، ہے، نماز چھِ پران، حیات النبی چھِ بٔڑ دلیٖل یِوان دِنہٕ، پیغمبر چھِ نماز پران۔ تیٚلہِ چھُ یہِ دلیٖل تہِ، تیٚلہِ چھُ مومنن متعلق تہِ یہِ چیٖز آمُت حدیثس اندر۔ کیٛاہ چھُ بیان یِوان کرنہٕ؟ ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان، دپان، یُتھُے قبرِ اندر چھُ دفن یِوان مومن کرنہٕ، أمِس چھُ باسان یِہوٚے عصر ٹایما۔ صحیح حدیث مبارک۔ أمِس چھُ یِہوٚے باسان زن تہِ چھُ عصر وقتا۔ أمِس چھِ فرشتہٕ کران بیان، ژٕ کیٛاہ چھُکھ ییٚمِس شخصس متعلق ونان؟ یُس شخص ژےٚ چھُے ہاوان، أمِس متعلق کیٛاہ چھُکھ ونان؟ یہِ چھُ دپان، دعونی، مےٚ ترٛٲیِو یَلہٕ، دعونی حتی اصلی، بہٕ پرٕ ہا گۄڈٕنیتھ عصر نماز، مےٚ گٔژھ نہٕ عصر نماز گژھٕنۍ ضایع۔ یہِ یتھ وقتس یہِ دفن گژھِ، تتھ وقتس، مگر أمِس باسہِ قبرِ اندر، امہِ ساتہٕ چھُ عصر وقت۔ یہِ دپہِ، بہٕ پرٕ گۄڈٕنیتھ عصر نماز، مےٚ ترٛٲیِو یَلہٕ، بہٕ پرٕ عصر نماز۔ فیقولون، أمِس یی وننہٕ، ژٕ پرکھ نماز تہِ، کینٛہہ چھُنہٕ پرواے، البتہ اَسہِ دِ جواب۔ اخبرنی عما نسألک عنہ۔ ژٕ دِ یِمن سوالن جواب، پتہٕ پرکھ ژٕ نماز تہِ، مگر گۄڈٕ دِ سوالن۔ یہِ کُس چھُ؟ یہِ چھُ عام مومنس متعلق۔ یہِ تہِ چھُ قبرِ منٛز کیٛاہ دپان؟ بہٕ پرٕ گۄڈٕ نماز۔ تیٚلہِ چھِ یِم تہِ زِندَے۔ تیٚلہِ چھِنہ سٲری زِندَے؟ یُس تہِ ییٚتہِ درٛاو، اَمہِ پتہٕ چھُ یِوان وننہٕ، أمِس چھُ روح یِوان ترٛاونہٕ۔ روح چھُنہ ترٛاونہٕ یِوان پٔزۍ پٲٹھۍ قبرِ اندر؟ روح یی ترٛاونہٕ، یا ییٚمہِ ساتہٕ زِندٕ گژھو پگاہ، تَمہِ ساتہٕ تہِ یی روح ترٛاونہٕ۔ مگر اگر کٲنٛسہِ تصور کوٚر، سُہ آسہِ یِژھٕے زندگی، تٔمۍ سٕنٛدِس ایٖمانس چھُ تیٚلہِ تذبذب۔ یُس پتہٕے چھُنہٕ سۄ کۄس زندگی آسہِ۔ روح یی ترٛاونہٕ، زندگی کِژھ آسہِ، کیٛاہ آسہِ، سُہ چھُ زانان ذاتِ ذوالجلال حض۔ سُہ چھُ اُخروی زندگی، تتھ متعلق ہٮ۪کو نہٕ قیاس کٔرِتھ، سُہ آسہِ یِژھٕے زندگی، تیٚلہِ چھُ معاملہٕ بدل۔ سۄ چھَنہٕ یہِ زندگی کینٛہہ، سۄ چھِ اُخروی زندگی، سُہ چھُ زانان صرف ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ کٲشِر پٲٹھۍ چھُ تۄہہِ تران بہٕ فکرِ۔ نبی رحمتن صلی اللہ علیہ وسلم فرموو، یُس شۄنٛگان چھُنہ، اَمہِ پتہٕ چھُ دُعا أسۍ پران صُبحن۔ دُعا کیٛاہ پران؟ الحمد للہ الذی احیانا۔ چھِنہ پران أسۍ؟ أسۍ چھِ کٲنٛسہِ شۄنٛگمٕتِس وَنان، یہِ چھُ مردٕ۔ کٲنٛسہِ شۄنٛگمٕتِس ووٚنا از تامَتھ، یہِ چھُ مردٕ؟ ووٚنا کٲنٛسہِ؟ نہ، أسۍ دَپان، یہِ چھُ شۄنٛگِتھ۔ حالانکہ اَتھ کیٛاہ کوٚر بیان؟ نِندٕر چھِ موتٕچ بیٚنہِ۔ یُتُے یوت نہٕ، بلکہِ چھِ أسۍ صُبحن دُعا تہِ کران، الحمد للہ الذی احیانا، شُکُر بٔنِن تٔمِس پروردگارس، حمد تہٕ ثنا بٔنِن تٔمِس پروردگارس، احیانا، ییٚمۍ بہٕ زِندٕ کوٚرنس، بعد ما اماتنا، اَمہِ پتہٕ بہٕ اوسُس موٗدمُت، بہٕ اوسُس درٛامُت ییٚمہِ دُنیا۔ اَنے مےٚ اوس نِندٕر طٲری، بہٕ کوٚرنس زِندٕ پروردگارن موتہٕ پتہٕ۔ وَإِلَيْهِ النُّشُورُ، بیٚیہِ چھُ مےٚ تٔمۍ سٕے کُن واپس۔ یہِ چھُ دُنیٲیی زندگی منٛز مران أسۍ اور اَمہِ پتہٕ زِندٕ گژھان، مگر أمِس چھِنہٕ أسۍ مردٕ وَنان۔ یُس وۄنۍ قبرِ منٛز روح چھُ یِوان ترٛاونہٕ، تٔمِس کیٛاہ، تٔمِس مردس وَنوا زِندٕ؟ نہ، تٔمِس ہٮ۪کو نہٕ زِندٕ ؤنِتھ کینٛہہ۔ یہِ چھِ یِژھٕے ہِش کتھا، یِتھ نہٕ أسۍ نِندرِ وۄتھن وٲلِس کیٛاہ وَنو؟ نِندرِ منٛز آسن وٲلِس ہٮ۪کو نہٕ أسۍ زِندٕ ؤنِتھ۔ تِتھٕے پٲٹھۍ ہٮ۪کو نہٕ أسۍ ہُمِس أمِس روحی ترٛاوو نہٕ، پتہٕ یہِ سوال جواب باقٕے چیٖز، أمِس ونو نہٕ زِندٕ أسۍ۔ یہِ چھُ مردٕ توتہِ، یِتھ پٲٹھۍ نِندرٕ کرن وول چھُ زِندٕ توتہِ۔ بہرحال، یِم چیٖز چھِ دلٲیِل پیش یِوان کرنہٕ، یِمن دلٲیلن چھِ جواب علماء کرامو تہٕ قرآن حدیث سۭتۍ واضح ثٲبت۔ البتہ اکھ چیٖز چھُ یُس اتھ معاملس اندر بوٚڑ چیٖز چھُ۔ امام ہادی کرن بیان رحمت اللہ علیہ، دپن اتھ معاملس اندر یُس روح چھُ قبرِ اندر، یہِ چھُ جزا تہٕ سزا خٲطرٕ أمِس یِوان کیٛاہ؟ روح دِنہٕ۔ کمہِ خٲطرٕ؟ جزا تہٕ سزا۔ سُہ چھُ تتے۔ ییٚتہِ ما چھُ جزا تہٕ سزا؟ یہِ روح چھُ یِوان امہِ خٲطرٕ ترٛاونہٕ تاکہِ أمۍ سُنٛد جزا تہٕ سزا کرِ ذاتِ ذوالجلال حضرت اللہ۔ أمۍ سٕنٛز قبر یی اتھ معاملس اندر۔ یہِ تہِ چھُ تصور تھاوُن۔ عام مومن سٕنٛدِ کھۄتہٕ آسہِ شہیدس اعلیٰ درجہٕ، اور شہید سٕنٛدِ کھۄتہٕ آسہِ صحابن اعلیٰ، پتہٕ آسہِ پیغمبران عظامن اعلیٰ۔ پیغمبران عظامن ہٕنٛز زندگی قبر آسہِ الگٕے، تتھ ہۄتھ چھِ واریاہ فرق۔ یہِ ہٮ۪کو نہٕ عام تصور کٔرِتھ کینٛہہ، سٲری چھِ کُنی تتہِ، کُنُے تہِ ہیٚکہِ نہٕ۔ بد کردارس ہُنٛد قبرِ ہُنٛد چھُ الگ معاملہٕ، مومنہِ سٕنٛد قبرِ ہُنٛد چھُ الگ معاملہٕ، شہید سٕنٛد قبرِ ہُنٛد چھُ الگ معاملہٕ، اور پیغمبران عظامن ہُنٛد چھُ تمہِ منٛز تہِ پیغمبر صلی اللہ علیہ ہٕنٛدِ تِم چھِ اعلیٰ علیٖنن اندر، اور یہِ ہٮ۪کو نہٕ تصور کٔرِتھ سارنٕے آسہِ کُنُے معاملہٕ کینٛہہ۔ یہِ چھُ الگ الگ معاملہٕ۔ اور بہرحال، یہِ سورُے چھُ اتھ معاملس اندر جزا تہٕ سزا خٲطرٕ، یہِ زندگی تہٕ تتھ زندگی چھُنہٕ واٹھ کینٛہہ۔ البتہ یہِ چیٖز چھُ ضروٗری۔ قرآن چھُ، یہِ چھُ کران حدیثس اندر بیان محمد عربی صلی اللہ علیہ، ییٚمہِ ساتن بیان آو کرنہٕ، میانیو یارو، مےٚ پتہٕ ٲسۍزیو درود بنان پرن وٲلۍ، درود بنزیو پرن وٲلۍ محمد عربی صلی اللہ علیہ وسلم۔ سیدنا اوس بن اوس رضی اللہ تعالیٰ عنہ کرن بیان، دپان فرمو کائناتٕکۍ امام صلی اللہ علیہ وسلم، ان من افضل ایامکم یوم الجمعہ۔ دۄہو منٛز چھُ افضل دۄہ جمعہ۔ دۄہو منٛز چھُ افضل دۄہ۔ فیہ خلق آدم۔ امی دۄہ آدم صٲب علیہ الصلوۃ والسلام کرنہٕ تخلیق، پٲدٕ کرنہٕ۔ وفیہ نفخ۔ میانیو یارو، امی دۄہ یی صوٗر پھونٛکنہٕ۔ یعنی امی دۄہ پھونٛکہِ اسرافیل صوٗر تہٕ دُنیا گژھِ سورُے فنا۔ امی دۄہ گژھِ آواز۔ اور لہذا تُہۍ ٲسۍزیو میانیو یارو، فاکثروا علی من الصلاۃ فیہ فإن صلاتکم معروضۃ علی۔ تُہۍ ٲسۍزیو امہِ دۄہ زیادٕ برن درود پرن وٲلۍ محمد عربی صلی اللہ علیہ وسلمس، اور تُہنٛدۍ درود چھِ مےٚ پٮ۪ٹھ واتناونہٕ۔ تُہنٛدۍ درود یِن مےٚ پٮ۪ٹھ واتناونہٕ میانیو یارو۔ اکھ شخصا گوٚو بیان کران، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہُنٛد جسمِ مبارک آسہِ، ییٚلہِ تُہۍ ییٚمہِ دُنیا نیرِو، تُہُنٛد جسمِ مبارک حظ آسہِ مےٚ سۭتۍ مِلیومُت یا رسول اللہ صلی اللہ علیہ وسلم۔ تٔمۍ کوٚرنس بیان، دوٚپنس، نسا میانہِ یارا، بوز، ان اللہ قد حرم علی الارض ان تاکل اجساد الانبیاء۔ یہِ تھٲیزیو یاد۔ ییٚلہِ صحابین یہِ کوٚر بیان، نہ حظ، تُہۍ ییٚمہِ دُنیا نیٖرِو، مےٚ سۭتۍ میژا، نعوذ باللہ۔ نبی رحمتن فرمو صلی اللہ علیہ، نسا یارا، زمین پٮ۪ٹھ چھُ حرام کوٚرمُت پروردگارن، زمین چھُ حرام آمُت کرنہٕ، ان تاکل اجساد الانبیاء، تاکہِ یِم کھٮ۪ن انبیاءن ہُنٛد جسم مبارک۔ زمین ہیٚکہِ نہٕ انبیاءن ہُنٛد جسم مبارک کھٮ۪تھٕے۔ انبیاءن ہُنٛد جسم مبارک ہیٚکہِ نہٕ یہِ کھٮ۪تھ، یہِ چھُ زمینس حرام آمُت کرنہٕ۔ زمین ہیٚکی نہٕ انبیاء کرامن ہُنٛد جسم مبارک کھٮ۪تھ۔ بیاکھ دلائل چھِ امِچ یہِ تہِ، سیدنا انس بن مالک کرن بیان، انہم لما فتحوا تستر، ییٚلہِ ساتہٕ أسۍ تستر کوٚر، تستر ییٚمہِ ساتہٕ أسۍ شہر کوٚر فتح، اتہِ ہسا لوٚب اَسہِ تابوٗت اکھ، اتھ منٛز شخص اکھ، أمۍ سُنٛد جسم مبارک۔ اسہِ لوٚب تابوٗت اکھ اتہِ اتھ شہرس منٛز، اتھ منٛز جسم مبارک۔ لُکھ امے وسیلہٕ خلقن خدایس دپان، ربا روٗد تراو، امے وسیلہٕ منگان پروردگارس غلبہٕ، یعنی یہِ انان وسیلہٕ تہٕ کران دعا۔ ییٚلہِ صحابو یہِ فتح کوٚر تستر شہر، امہِ پتن وُچھُکھ تہٕ فاروق اعظم سوٗزُکھ کیٛاہ؟ شیٚچھ۔ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ، فاروق اعظم رضی اللہ تعالیٰ عنہس خط تہٕ کوٚرنس بیان، ییٚتہِ حظ یِتھ پٲٹھۍ معاملہٕ۔ أمِس حظ نس سٲنِس اتھس برابر۔ أمۍ سُنٛد یُس نس چھُ، یہِ چھُ سٲنِس اتھس برابر، اے امیر المومنین رضی اللہ تعالیٰ عنہ۔ جوابس منٛز لیوٚکھ، واپس۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، میانیو یارو، یہِ چھُ اللہ تعالیٰ سُنٛد کُس تام پیغمبر؟ یہِ چھُ رۄب سُنٛد پیغمبر۔ کیازِ؟ نبی رحمتن فرمو صلی اللہ علیہ وسلم، "والنار لا تأكل الأنبياء والأرض لا تأكل الأنبياء"۔ نہ ہیٚکہِ نار پیغمبر سُنٛد جسم مبارک کھٮ۪تھ اور نہ ہیٚکہِ زمین پیغمبر سُنٛد جسم مبارک کھٮ۪تھ۔ فكتب، امہِ پتہٕ لیوٚکھنکھ، میانیو یارو، کُنہِ دوٗر جگہس خبرا تھٲیزیو نہٕ، خبر تھٲیزیو نہٕ کٲنٛسہِ، کُنہِ انجان ژوٗرِ جگہس کٔرِہُن یہِ دفن اور یہِ گٔژھ نہٕ پَے لگٕنۍ۔ یعنی دُبارٕ گٔژھۍ نہٕ لوٗکھ شرکس منٛز مبتلا گژھٕنۍ، دُبارٕ گٔژھۍ نہٕ لوٗکھ أمِس وسیٖلہٕ زٲنِتھ رۄبس بدل کانٛہہ چیٖز منٛگٕنۍ، تتٮ۪ن کٔرِہُن دفن ییٚتٮ۪ن نہٕ لُکن پتہ لگہِ۔ یہِ چھُ راوی حدیث انس ابن مالک رضی اللہ تعالیٰ عنہ، اور امِچ سند چھِ صحیح سند بیان آمٕژ کرنہٕ، یہِ ہسا چھُ صحیح سندن۔ اور امہِ پتہٕ چھُ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ، سیدنا انس بن مالک کرن بیان، یِم ہسا گٔے اور یِمو کوٚر یہِ گُمنام جایہِ دفن۔ یہِ پیغمبر اللہ تعالیٰ سُنٛد، مگر جسم مبارک اوس برابر، جسم مبارکس اوس نہٕ گوٚمُت۔ وۄنۍ چھُ دُنیٲیی طور أسۍ ونان یہِ چیٖز، ییٚتٮ۪ن کھنہِ قبر کٲنٛسہِ، اتہِ درٛاو کٲنٛسہِ ہُنٛد جسم برابر کفنہٕ وفنہٕ۔ یہِ ہٮ۪کو تصور کٔرِتھ أمۍ سٕنٛدِ رُت آسنُک۔ تۄہہِ چھا فِکرِ تران؟ مگر یہِ تہِ چھُنہٕ کینٛہہ، وۄنۍ چھُ أمِس جسم موٗجوٗد تہٕ یہِ ہیٚکہِ رُت ٲسِتھ۔ یہِ تہِ ہٮ۪کو نہٕ أسۍ فٲصلہٕ کٔرِتھ کینٛہہ۔ تۄہہِ چھا فِکرِ تران؟ کٲنٛسہِ چھُ آسان مران مران اسوُن دہانہٕ۔ یہِ کرو اللہ تعالیٰ ہس نِش، تھاوو یہِ پننہِ جایہِ ذہن، یہِ آسہِ رٕژرٕچ علامت۔ مگر یہِ ہٮ۪کو نہٕ فٲصلہٕ کٔرِتھ، یہِ گژھِ أتھۍ پٮ۪ٹھ شیہر جنتس، یہِ چھُ رٕژرٕچ علامت۔ کٲنٛسہِ چھِ آسان آلریڈی دندے نٮ۪بر، چھُنہ؟ کانٛہہ چھُ آسان، تٔمِس چھِ دند آسان نٮ۪برٕے، اور مرنہٕ وِزِ تہِ چھُ دند روزان نٮ۪برٕے، پتہٕ چھِ دپان، یہِ اوس اسان مرنہٕ وِزِ، شاید گوٚو جنتس۔ نہ، یہِ چھُنہٕ اتھ پٮ۪ٹھ مبنی۔ یہِ چھُ سورُے در دستِ حضرت اللہ جل شانہ و جل ذکرہ۔ البتہ پیغمبرن ہُنٛد یُس جسم مبارک، یہِ چھُ حرام آمُت کتھ پٮ۪ٹھ کرنہٕ؟ زٔمیٖنس پٮ۪ٹھ۔ اتھ ہیٚکہِ نہٕ زٔمیٖن کھٮ۪تھ، یہِ چھُ حرام زٔمیٖنس آمُت کرنہٕ۔ یہِ چھُ تصور تھاوُن پننہِ جایہِ۔ پیغمبران عظام علیہم الصلوۃ والسلام چھِ اتھ معاملس اندر اعلیٰ مقامن پٮ۪ٹھ۔ یِمن چھُ البتہ یُس چیٖز ییٚتہِ یِوان بیان کرنہٕ، پتہٕ ہسا چھُ اللہ بچٲیِن گرٕ واجنہِ پیش یِوان کرنہٕ قبرِ منٛز نبی رحمتس۔ یہِ چھُ العیاذ باللہ، یہِ چھُ سیوٚد غلط عقیدٕ تہٕ یہِ چھُ ایٖمانس اتھ معاملس اندر مخٲلف، یہِ چھُ ٹوٹلی امہِ نٮ۪بر۔ دوٚیِم چیٖز، کھٮ۪وان چٮ۪وان باقٕے چیٖز، نہ نہ، یہِ تہِ چھُ اتھ معاملس اندر غلط۔ بلکہِ آو بیان کرنہٕ، تُہۍ پٔرِو مےٚ پٮ۪ٹھ درود، سُہ چھُ مےٚ پٮ۪ٹھ واتناونہٕ یِوان۔ ڈائریکٹ چھُنہٕ بوزان محمد عربی صلی اللہ علیہ، بلکہِ چھُ واتناونہٕ یِوان۔ اتھ متعلق چھُ مقرر فرشتہٕ یُس واتناوان چھُ نبی رحمت صلی اللہ علیہ وسلمس درود۔ ڈائریکٹ ہیٚکہِ نہٕ درود سوٗزِتھ نبی رحمت صلی اللہ علیہ وسلم، بلکہِ چھُ رۄبس دپان، پروردگارا، اوے آو بیان کر، اللہم صل علی محمد، پروردگارا، ژٕ واتناو میانہِ طرفہٕ۔ پتہٕ چھُ واتناونہٕ یِوان سُہ نبی رحمتس صلی اللہ علیہ وسلمس۔ بیاکھ دلیل چھِ امِچ، سیدنا ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ کرن بیان، دپان نبی کائنات صلی اللہ علیہ وسلم، أتى النبي صلى الله عليه وسلم أعرابا۔ نبی رحمت صلی اللہ علیہ وسلم آو اکھ اعرابی۔ أمۍ کٔر دعوت، اعرابیس نِش گوٚو محمد عربی صلی اللہ علیہ، دعوت کٔرٕن قبول اور أمۍ اعراب کٔر فأكرمه، أمۍ کٔر واریاہ قدر نبی رحمت صلی اللہ علیہ وسلمس۔ اور فقال له، أمِس ووٚن نبی رحمتن صلی اللہ علیہ وسلم، ائتنا، فآتاه، منٛگ، از کری عطا محمد عربی صلی اللہ علیہ، منٛگ، بن منٛگن وول، دی محمد عربی صلی اللہ علیہ۔ أمۍ کوٚر بیان، سل حاجتك، فقال ناقة تركبها۔ مےٚ دِ حظ اکھ اوٗنٹنی، یا رسول اللہ صلی اللہ علیہ وسلم، تتھ پٮ۪ٹھ آسہٕ بہٕ سوٲرۍ چٮ۪وان۔ مےٚ دِ اوٗنٹنی اکھ، کر حظ مےٚ عطا، بہٕ آسہٕ تٔمِس سوٲرۍ چٮ۪وان، یا رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ دِ حظ مےٚ اکھ، مےٚ دِ حظ کینٛژھا اوٗنٛجہِ تہِ امہِ موٗجوٗب، يلحبها أهلي، تِمن ہیٚیہِ میٲنۍ گرٕ واجٮ۪ن دۄد، تِمن ہیٚیہِ میٲنۍ گرٕ واجٮ۪ن۔ فقال رسول الله صلى الله عليه وسلم، أعجزتم أن تكون مثل عجوز بني إسرائيل؟ اے شخصا، یہِ منگن والیا، یِم چیٖز ژھانڈن والیا، ژٕ بنیوکھا یُتھ عٲجِز، ژےٚ بنیوکھ نہٕ بنی اسرائیل تٔمِس بُجہِ ہِنٛدۍ مانن تہِ کینٛہہ۔ بنی اسرائیل بُجہِ ہیوٗ تہِ بنیوکھ نہٕ ژٕ۔ ژٕ گوٚکھا یُتھ عٲجِز، ژٕ بنیوکھ نہٕ تٔمِس بُجہِ ہیوٗ کینٛہہ۔ اما یہِ بُڈ کۄس ٲس؟ یہِ بُڈ کۄس ٲس؟ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم، إن موسى لما سار ببني إسرائيل من مصر۔ ییٚلہِ مصر منٛز درٛاو ہٮ۪تھ بنی اسرائیلن موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، یِم ہٮ۪تھ درٛاو اور پکان چھُ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، فضلوا طریق، أمِس رٲو وَتھٕے، وَتھٕے گٔے غٲب، وَتھٕے چھَنہٕ أتھۍ یِوان۔ وۄنۍ چھُ تحقیق یِوان کرُن، دلیل کیٛاہ، وَتہِ کیٛاہ گوٚو؟ یِم اَتہِ عٲلِم ٲسۍ بنی اسرائیل، تِمو کوٚر بیان۔ دوٚپُن، اے موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، اَسہِ چھُ باسان یہِ چیٖز، اَسہِ چھُ باسان، ما هذا؟ فقال علماؤهم إن يوسف لما حضره الموت أخذ علينا موثقا من الله۔ ییٚلہِ ییٚمہِ دُنیا درٛاو یوسف علیٰ نبینا علیہ الصلوۃ والسلام، تٔمۍ تھوٚو اَسہِ رۄبہٕ سُنٛد قسم، تٔمۍ کرنٲے أسۍ رۄبہٕ سٕنٛدِس پٮ۪ٹھ وعدٕ، دوٚپُن، ییٚلہِ تُہۍ نیٖرِو مصرٕ اندر، مےٚ ترٛٲوزیو نہٕ مصرس منٛز، میٲنۍ لاش نیٖزیو پانس سۭتۍ۔ مےٚ ترٛٲوزیو نہٕ تَمہِ ساتہٕ مصرس منٛز، ییٚلہِ تُہۍ مصرٕ منٛز نیٖرِو، مےٚ نیٖزیو پانس سۭتۍ۔ اچھا، وۄنۍ یہِ کٔمِس پتہ سُہ کتٮ۪ن چھُ دفن؟ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن کوٚر بیان، فمن يعلم موضع قبره، تٔمۍ سٕنٛز قبر کٔمِس معلوم؟ قال عجوز من بني إسرائيل، بنی اسرائیل منٛز أکِس خاتوٗن معلوم۔ موتہٕ نِش بچو نہٕ یوسف علیٰ نبینا علیہ الصلوۃ والسلام تہِ، کٕہٕنۍ پیغمبر۔ شیخ نور الدینن کوٚر اوے بیان رحمت اللہ علیہ، دوٚپُن، یس یم تورے وسی عالم تے ودست لسیمو، یس یم تورے وسی عالم تے ودست لسیمو، ڈاے گز زمین اندر یُس وسی، نبی تے آسہِ تہٕ کھژِ نہٕ زانٛہہ۔ توٚتام نہٕ قیامت برپا۔ یہِ چھُنہٕ کران شیخ نور، یہِ چھُنہٕ کران مولوی انور بیان رحمت اللہ، مولانا مبارکی رحمت اللہ، یہِ چھُ کران شیخ نور الدین بیان رحمت اللہ۔ دپان، ڈاے گز زمین اندر یُس وسی، نبی تے آسہِ تہٕ، مگر مولانا انور تہِ کران بیان رحمت اللہ علیہ۔ دپان، یہِ موتُک سُہ رٹن خاصن تام۔ امیُک شکار چھِ گژھان خاص تہِ تہٕ عام۔ یہِ موتُک سُہ رٹن خاصن تام، یۄہے خٲلی کران شہرن تہٕ گامن۔ یہِ کٔمۍ تھوٚومُت؟ یہِ چھُ تھوٚومُت حضرت ذوالجلالن۔ خدایے لامثالن تہٕ بے مثالن۔ یہِ موت تخلیق کرن وول ذات ذوالجلال حضرت اللہ، الذي خلق الموت والحیات۔ موت تہٕ حیاتُک پٲدٕ کرن وول ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ یہِ خاتوٗن آیہِ اننہٕ، أمِس خاتوٗنہِ ووٚن موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، اے اُمتٕچ موج، مےٚ وَن کَتہِ چھُ دفن یوسف علیٰ نبینا علیہ الصلوۃ والسلام؟ دلني على قبر يوسف۔ وَن مےٚ کَتٮ۪ن چھُ؟ أمۍ کوٚر بیان۔ قالت حتى تؤتيني حكمي۔ مےٚ دِ پنُن معاوضہٕ، مےٚ دِ پنُن معاوضہٕ۔ دوٚپنس، وَن سا کیٛاہ چھُے معاوضہٕ؟ قال ما حكمك؟ چون کیٛاہ چھُ اعلان، چون کیٛاہ دعویٰ؟ ژٕ کیٛاہ چھکھ ژھانڈان؟ ژٕ کیٛاہ معاوضہٕ ژھانڈان؟ قالت أكون معك في الجنة۔ بہٕ گژھے آسٕنۍ ہمسایگی ژےٚ موسیٰ علیہ الصلوۃ والسلام جنتس اندر، مےٚ کر پنٕنۍ ہمسایگی عطا۔ قالت أكون معك في الجنة فكره أن يؤتيها۔ شرارت کھٔژ موسیٰ علیٰ نبینا علیہ، گوٚو ناپسند موسیٰ علیہ۔ دوٚپُن، یہِ کیٛاہ وَنان مےٚ؟ جنت، بہٕ کَتہِ ہٮ۪کَس جنت دِتھ؟ أمِس کھٔژ شرارت، یہِ گوٚو ناگوار کٔمِس؟ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس۔ مگر فأوحى الله إليه، فأوحى الله إليه، وحی کٔر پروردگارن موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس، اے موسیٰ، اے موسیٰ، أوتي حكمها، یہِ اَمیُک ژٕ دِس، دَپُس نیر جنتس اندر، گٔیی میٲنۍ ہمسایگی۔ یی کوٚر بیان نبی رحمت صٲبن ہُمِس یارس۔ دوٚپنس، یارا، ژٕ بنیوکھا تیُتھ عٲجز، ژےٚ ژھوٚرُتھ کیٛاہ؟ ژےٚ ژھوٚرُتھ اوٗنٹ تہٕ باقٕے چیٖز، ژٕ بنیوکھا تٔمِس بُجہِ ماجہِ ہٕنٛدِ کھۄتہٕ عٲجز؟ تٔمۍ بُجہِ ماجہِ ژھوٚر نہٕ یہِ چیٖز۔ تٔمۍ کوٚر موسیٰ علیہ الصلوۃ والسلامس یی سوال، مےٚ کر جنتس اندر پنٕنۍ ہمسایگی عطا۔ یہِ کھژے شرارتھٕے موسیٰ علیہ نبی، مگر رۄبن دوٚپنس، أمِس دِ ژٕ۔ دوٚپُس، نیر، ژےٚ گٔیی میٲنۍ، پننہِ حُکمہٕ نہٕ کینٛہہ، تُل قلم تہٕ لیکھ حُکمِ آزٲدی نہٕ کینٛہہ، بلکہِ دوٚپُس رۄبِ کائناتن، نیر، دوٚپُس، ژےٚ گٔیی میٲنۍ ہمسایگی۔ مگر مےٚ وَن، مےٚ وَن کتٮ۪ن چھِ قبر موسیٰ، یوسف علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز؟ دوٚپنس، پکھ حظ وۄنۍ۔ پکنووُن، اتہِ وُچھُکھ کیوٗر، دوٚپنس، یہِ کیوٗریُک آب کٔرِو خۄشک، یہِ آب کٔڑِو نٮ۪بر، أتھۍ کیٖرِس تلہٕ کَنۍ چھُ دفن موسیٰ، یوسف علیٰ نبینا علیہ الصلوۃ۔ کیوٗر آو خۄشک کرنہٕ۔ اور امہِ پتہٕ آو امہِ منٛز جسم مبارک کڑنہٕ، جسم مبارک اوس تیُتھُے۔ یوسف علیٰ نبینا علیہ الصلوۃ ییٚلہِ نٮ۪بر آو کڑنہٕ، راوی کرن بیان، واستخرج إداميه فلما أقلوها إلى الأرض إذا طريق مثل ضوء النهار۔ زن ٲس وتھ، زن ٲس دۄہل۔ دۄہلہِ ہٕنٛدۍ پٲٹھۍ گٔے وتھ روشن۔ ییٚلہِ أسۍ پانس سۭتۍ تُل کُس؟ جسم مبارک یوسف علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد۔ مسلمانو، یعنی قبرِ یُس پیغمبرن ہُنٛد چھُ جسم اقدس، اتھ چھُنہٕ زٔمیٖن ہٮ۪کان کھٮ۪تھ، اتھ چھُنہٕ نار ہٮ۪کان زٲلِتھ، یہِ چھُ روزان برابر تِتھٕے پٲٹھۍ، یِتھ پٲٹھۍ اتھ معاملس اندر دفن کرنہٕ وِزِ چھُ آسان۔ مگر یۄس زندگی أسۍ قیاس کران، سۄ زندگی چھِ الگ زندگی، یہِ زندگی چھِ الگ زندگی۔ تتھ زندگی ہٮ۪کو نہٕ یتھ زندگی پٮ۪ٹھ قیاس کٔرِتھ، ییٚمہِ زندگی ہٕنٛدۍ ہٮ۪کو نہٕ تتھ زندگی پٮ۪ٹھ قیاس کٔرِتھ۔ ییٚمہِ دُنیا چھِ درٛامٕتۍ محمد عربی صلی اللہ علیہ وسلم، اور یہِ حقیقت پزِ اَسہِ مانٕنۍ، یِتھ پٲٹھۍ یہِ مٲنۍ صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ تِم ہیٚکن نہٕ دُنیاہس اندر کٲنٛسہِ بٔنِتھ حاجت روا تہٕ مشکل کشا، تِم ہیٚکن نہٕ کُنے جایہِ حٲضِر و نٲظِر ٲسِتھ۔ حٲضِر و نٲظِر ہیٚکن نہٕ تِم دُنیاہس اندر، أتی چھِ ییٚتٮ۪ن موٗجوٗد، أتی چھِ بیٚیِس جایہِ موٗجوٗد، یا ڈائریکٹ ہٮ۪کو تِمن استغاثہٕ کٔرِتھ، ڈائریکٹ ہٮ۪کو تِمن پٮ۪ٹھ درود سوٗزِتھ، امیُک چھُنہٕ اجازت دیُتمُت نہ اسلامن نہ پیغمبر اسلام صلی اللہ علیہ وسلمن۔ ربس کرو دعا، پروردگارا وننس بوزنس سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.